اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین والعاقبۃ للمتقین۔ والصلاة والسلام علی سیدنا محمد وآلہ الطیبین الطاہرین۔ پروردگار عالمینس کُن چھُس بیٚیہِ اَکہِ لَٹہِ شُکُر بجانان۔ خۄدایَن دیُت بیٚیہِ اَکہِ لَٹہِ توفیٖق، بیٚیہِ کینٛہہ مسٲیِل یِم زَن تیمُمَس یَوٕ بقایات روٗدۍ تہٕ تِم تیمُمٕکۍ مسٲیِل کَرو بیان۔ بحث ووت تیمُمَس تانٮ۪تھ۔ اَسہِ ووٚن کینٛژَن جایَن ہٮ۪کو تیمُم کٔرِتھ، ییٚتہِ نہٕ آب میسر آسہِ، یا اِنسان پھسیو بیابانَس منٛز، اَتہِ چھُنہٕ آب، اَتہِ چھُ تیُتُے آب یُس زَن پنٛنہِ باپَتھ یا یِمَن حیوانَن ہٕنٛدِ باپَتھ چھُ، اَتٮ۪تھ تہِ چھُ وٲجِب تیمُم کَرُن تہٕ آب بَچاوُن، تاکہِ أمِس بَچہِ سٕنٛز یا أمِس حیوان سٕنٛز زِندگی گژھِ نہٕ تمام گژھٕنۍ۔ یا بیٚیہِ ووٚن اَسہِ، اگر اِنسانَس بیابانَس منٛز پھسیو، مُمکِنٕے چھُنہٕ آب، مگر أمِس کوتاہ چھُ سفر کَرُن؟ ییٖتِس کالَس یہِ اگر سیٚز وَتھ آسہِ، سیٚز وُڈٕر آسہِ، یعنی ہیوٚر تہٕ بۄن آسہِ نہٕ زٔمیٖن، ہموار آسہِ زٔمیٖن، یعنی سٔتٕر زٔمیٖن آسہِ، ییٖتِس کالَس اِنسان زٕ تیٖر لایہِ، تیٖر اندازی کَرِ، تہٕ تقریٖباً چھُ ژورو طرفو أمِس وٕچھُن۔ ییٚلہِ نہٕ پَتہٕ بَنٮ۪س، پَتہٕ ہیٚکہِ یہِ تیمُم کٔرِتھ۔ یا اگر وۄنۍ بٔٹھۍ تہٕ بال ٲسۍ، تیٚلہِ چھُ اَکہِ تیٖرُک یوتَن أمِس گژھُن ژۄشوِیو طرفو۔ اگر نہٕ آب مُمکِن گوٚو، تَمہِ ساتہٕ ہیٚکہِ تیمُم کٔرِتھ۔ یِم چھِ کینٛہہ مسٲیِل۔ مگر اَسہِ ووٚن تیمُمَس منٛز چھِ پَتہٕ ژور چیٖز وٲجِب۔ اَکھ چھِ نیت وٲجِب، بیٚیہِ گژھِ آسٕنۍ زٕ اَتھٕ، یِم زَنہٕ دۄشوَے اَتھٕ گژھن زٔمیٖنہِ پٮ۪ٹھ یِنۍ لگاونہٕ۔ پَتہٕ گژھِ یِم دۄشوَے اَتھٕ ڈٮ۪کَس پٮ۪ٹھ یِنۍ مَتھنہٕ، تانَس تہِ پیٚتِس تام، بۄمہٕ وۄمہٕ ہٮ۪تھ۔ ڈٮ۪کہٕ گژھِ سورُے یُن، پیشٲنی گژھِ سٲرٕے یِنۍ۔ تَمہِ پَتہٕ گژھِ وَسُن بۄمہٕ ہٮ۪تھ تہٕ نَکہٕ وارِ، یعنی نَستہِ پیٚتِس تانٮ۪تھ گژھِ یہِ واتُن۔ پَتہٕ اگر وضوٗ بدل اوس، یُتُے یوت چھُ کٲفی۔ پَتہٕ چھُ دۄن اَتھَن أمِس مسح کَرُن، کھۄنہٕ وَٹہٕ پٮ۪ٹھٕ، یَتھ ہسا ہَژِ پٮ۪ٹھٕ تا ٲخری اوٚنٛگجَن تانٮ۪تھ۔ پٮ۪ٹھٕ پیٚٹھمِس حِصَس، دٔچھنِس اَتھَس تہِ تہٕ کھوورِس اَتھَس تہِ۔ یہِ چھُ أمِس وٲجِب۔ اگر وۄنۍ کٲنٛسہِ غسلہٕ بدل آسہِ، تٔمِس چھُ پَتہٕ بیٛاکھ ٹھَبہٕ تہِ زٔمیٖنہِ پٮ۪ٹھ دیُن، تہٕ یُس زَن غسلہٕ بدل اگر نیت۔ تیمُمَس منٛز چھَنہٕ کٕہٕنۍ فرق، صرف چھِ یِہوٚے فرق نیتَس منٛز۔ آیا یہِ چھا وضوٗ بدل کِنہٕ یہِ چھُ غسلہٕ بدل؟ اَتھ تیمُمَس تہِ چھِ تِمَے چیٖز بٲطِل کران، یِم زَن غسلَس چھِ بٲطِل کران۔ یِتھ پٲٹھۍ اگر وضوٗ بدل اِنسانَس تیمُم آسہِ، یہِ وضوٗ، یہِ تیمُم چھُ تِموٕے چیٖزو سۭتۍ بٲطِل گژھان، یِمو سۭتۍ وضوٗ بٲطِل چھُ گژھان، یِم زَن اَسہِ برٛونٛہہ کُن عرض کوٚر، پَتھ کُن عرض کوٚر۔ غسل تہِ چھُ، اگر غسلہٕ بدل تیمُم آسہِ، یہِ تیمُم تہِ چھُ تِموٕے چیٖزو سۭتۍ بٲطِل گژھان، ییٚمہِ سۭتۍ اِنسانَس غسل چھُ گژھان۔ مثلے غسلِ جنابت بدل اوسُتھ ژےٚ تیمُم کوٚرمُت۔ پَتہٕ گوٚو بیٛاکھ غسلِ جنابت اِنسانَس ظٲہِر، یہِ غسل تیمُم گوٚو گۄڈٕنیُک بٲطِل۔ یِتھ پٲٹھۍ غسل چھُ گۄڈٕنیُک بٲطِل گژھان، غسلِ جنابت اوسُے ژےٚ، ژےٚ کوٚرُتھ غسل، پَتہٕ گوٚو نوٚو غسل ظٲہِر، غسلِ جنابت گوٚو، ہُہ غسل گوٚو پٔتِم بٲطِل، نوٚو غسل چھُ کَرُن۔ یِتھَے پٲٹھۍ اگر تیمُم کوٚرُتھ ژےٚ غسلہٕ بدل، پَتہٕ کوٚرُتھ ژٕ بیٚیہِ جُنُب، ہم بستری ہٕنٛدِ ذٔریعہٕ یِتھَے پٲٹھۍ جُنُب گوٚکھ ژٕ، تہٕ اَمہِ پَتہٕ چھُ پَتہٕ اِنسانَس ہُہ تیمُم گۄڈٕنیُک گوٚو بٲطِل، یہِ غسل، نہ، نوٚو چھُ تیمُم کَرُن یا غسل چھُ کَرُن۔ یِتھَے پٲٹھۍ چھُ اگر وضوٗ گوٚو، وضوٗ بدل کوٚرُتھ ژےٚ تیمُم، آب اوس نہٕ میسر کینٛہہ، ژےٚ کوٚرُتھ تیمُم، غسل اوس نہٕ، آبٕے اوس نہٕ میسر، ژےٚ اوسُے غسل کَرُن۔ یا غسلِ مسِ میت کھوٚت، اَمہِ سۭتۍ تہِ چھُ وضوٗ تہِ بٲطِل گژھان تہٕ غسل تہِ نوٚو کھسان غسلِ مسِ میت سۭتۍ۔ اَمہِ سۭتۍ چھُ برٛونٛہِم غسل بٲطِل گژھان۔ ییٚمہِ سۭتۍ غسل بٲطِل چھُ گژھان، تَمے سۭتۍ چھُ تیمُم تہِ بٲطِل گژھان۔ وۄنۍ کوٚرُتھ ژےٚ غسل یا تیمُم کوٚرُتھ ژےٚ غسلہٕ بدل، تیمُم کوٚرُتھ ژےٚ وضوٗ بدل، کیٛازِ آب اوسُے نہٕ کینٛہہ۔ یُتھُے یہِ آب ووت، تیمُم گوٚو پانے بٲطِل۔ عذرِ شرعی گوٚو دوٗر تہٕ جناب عالی، یہِ تیمُم گوٚو پانے۔ ژٕ زن دپہا کِنہٕ حض گوٚو نہٕ بٲطِل، مےٚ ما گوٚو کِہیٖنۍ۔ نہ، یہِ گٔژھتن یا مت، کیٛازِ آب اوس شرط، اوٚتانۍ اوسُے ژےٚ آب مانع بنیومُت، ژےٚ بنے نہٕ آب۔ ژٕ اوسُے عذرِ شرعی، خۄدا صٲب چھُے دَپان، نہ، ژٕ کر اَتٮ۪تھ تیمُم۔ مگر یُتھُے آب ظٲہِر گوٚو، ژٕ ہٮ۪کَکھ غسل کٔرِتھ یا تیمُم، وضوٗ کٔرِتھ، چون یہِ تیمُم گوٚو غسلہٕ بدل یا وضوٗ بدل، یُس ژےٚ تیمُم کوٚرُتھ، یہِ گوٚو پانے بٲطِل۔ بیٚیہِ چھِ اَتھ کینٛہہ شرط، اِنسانَس یہِ ہیٚکہِ تیٚلے کٔرِتھ، ییٚلہِ نہٕ آب میسر آسہِ یا ییٚلہِ عذرِ شرعی آسہِ۔ نتہٕ نا، ژٕ دَپَکھ، نہ حض، تۭر چھےٚ، وۄنۍ حض کَرٕ نہٕ بہٕ سردی موٗجوٗب حض۔ نہ، اگر اَمہِ آبہٕ سۭتۍ ژٕ بٮ۪مار گژھکھ یا جٲنی یا مٲلی ضرر واتہِ، تیٚلہِ چھُ تیمُم کَرُن۔ اگر نہٕ، یا ژٕ اکثر چھِ وٕنکیٚنَس دَپان، ہا نہ حض، بہٕ گَرِ، بہٕ چھُس نا منٛدچھان پَتہٕ پرٛٮ۪تھ دۄہ سرٛان کَرُن۔ نہ، منٛدچھُن چھُنہٕ کٕہٕنۍ عذرِ شرعی۔ ہاں، اگر آب سرد اوس، سخت، اگر امہِ آبہٕ سۭتۍ ہٮ۪کَکھ نہٕ ژٕ وضوٗ کٔرِتھ یا غسل کٔرِتھ، کیٛازِ ژٕ گژھکھ بٮ۪مار یا بٮ۪مارٕے چھُکھ، اَمہِ سۭتۍ گژھِ وارَے، ژٕ ہٮ۪کَکھ تیمم کٔرِتھ، اَتٮ۪تھ چھُے ژےٚ اِسلامَن اِجازت دیُتمُت۔ یہِ بَنہِ نہٕ سبب کینٛہہ، نہ حظ بہٕ چھُس منٛدچھان، منٛدچھُن چھُنہٕ کٕہٕنۍ تہِ عذرِ شرعی اِسلامَس منٛز۔ دَپان تیممٕکۍ کینٛہہ شرٲیِط، یِمَن پٮ۪ٹھ اِنسان تیمم کَرِ، تِم گژھن پاک آسٕنۍ۔ ہم گژھِ ڈٮ۪کہٕ پاک آسُن، ہم گژھن دۄشوے اَتھٕ پاک آسٕنۍ، ہم گژھن مٔنٛزِم اَتھٕ تہِ، یِمو سۭتۍ میٚژِ پٮ۪ٹھ ٹھَبہٕ لایہِ، یا اَتھٕ پیٚٹھِم حِصہٕ، یَتھ زَن أسۍ پُشتہٕ چھِ وَنان، پیٚٹھِم حِصہٕ، یہِ تہِ گژھِ پاک آسُن۔ ییٚمہِ ڈٮ۪کہٕ پیٚٹھۍ یہِ ہیٚرِ پٮ۪ٹھٕ بۄن تانٮ۪تھ والہِ، یانَن تہِ گژھِ پاک آسٕنۍ۔ یَتھ چیٖزَس پٮ۪ٹھ یہِ تیمم کَرِ، یِم زَن ووٚن اَسہِ، کَنٮ۪ن پٮ۪ٹھ ہیٚکہِ کٔرِتھ، میٚژِ پٮ۪ٹھ ہیٚکہِ کٔرِتھ، سیٚکہِ پٮ۪ٹھ ہیٚکہِ کٔرِتھ، سیٖمٹَس پٮ۪ٹھ ہیٚکہِ کٔرِتھ، سنٛگہِ مرمرَس پٮ۪ٹھ ہیٚکہِ کٔرِتھ، چوٗنَس پٮ۪ٹھ ہیٚکہِ کٔرِتھ، حتیٰ سیرِ پٮ۪ٹھ ہیٚکہِ کٔرِتھ، حتیٰ کترِ پٮ۪ٹھ ہیٚکہِ کٔرِتھ اِنسان۔ یِم گژھن مُباح آسٕنۍ، یِم گژھن نہٕ غصبی آسٕنۍ، یِم چیٖز گژھن نہٕ غصبی آسٕنۍ۔ بیٚیہِ چھُ ترتیٖب، گۄڈٕ چھُ اَتھٕ زٕ لایِنۍ کَتھ زٔمیٖنَس، پَتہٕ چھُ تُلٕنۍ تہٕ لاگٕنۍ ڈٮ۪کہٕ پٮ۪ٹھٕ سٲرسٕے ڈٮ۪کَس، پَتہٕ بۄمو پٮ۪ٹھٕ نَستہِ پیٚتِس تانٮ۪تھ والُن یہِ پھَش۔ بیٚیہِ چھُ موالات، یعنی یہِ گژھِ پَے در پَے، ژٕ دِ گۄڈٕ اَتھَن ٹھَبہٕ، پَتہٕ تھاوَکھ پَہرا روزَکھ یِتھَے پٲٹھۍ، پَتہٕ لاگَکھ ڈٮ۪کَس، پَتہٕ کَرَکھ بیٚیہِ کَتھٕ جورا، لُکَن سۭتۍ روزَکھ دٔچھِنۍ کھووُرۍ وٕچھان، پَتہٕ دِکھ اَتھَن پھَش۔ نہ، اَتھ چھُ موالات، یہِ گژھِ پَے در پَے۔ ہم گژھِ ترتیٖب تہِ گژھٕنۍ پَے در پَے، گۄڈٕ ڈٮ۪کَس، پَتہٕ دٔچھنِس اَتھَس، پَتہٕ کھوورِس اَتھَس۔ نَتہٕ اگر ژٕ گۄڈٕنٮ۪تھ دۄن اَتھَن کوٚرُتھ، پَتہٕ کوٚرُتھ ڈٮ۪کَس، نہ، یہِ تیمم چھُنہٕ صحیح۔ گوٚو ترتیٖب تہِ چھِ اَتھ شرط، موالات تہِ چھَس شرط، پَے در پَے گژھِ آسُن، اَدٕ ہیٚکہِ یہِ تیمم صحیح گٔژھِتھ۔ وۄنۍ چھُ اَسہِ بیٛاکھ بحث نٮ۪مازِ ہُنٛد۔ انشاءاللہ نٮ۪مازِ ہُنٛد تہِ کَرو بحث، وۄنۍ یہِ کَرو کینٛژھا مسٲیِل بیان۔ اقسامِ نماز، نٮ۪مازِ کٔژ قٕسم چھِ؟ نٮ۪ماز یا چھِ وٲجِب، نَتہٕ چھِ مُستحب۔ وٲجِب نٮ۪ماز چھِ اَسہِ نِش شےٚ، شےٚ چھِ اَسہِ نِش وٲجِب نٮ۪ماز۔ اَکھ گٔے یِم زَن پانٛژَن وقتَن نٮ۪ماز چھِ أسۍ پَران۔ صُبحٕچہِ زٕ رکٲژ، پیشنہٕ چھِ ژور رکٲژ، دِگرٕ چھِ ژور رکٲژ، نٮ۪مازِ شام چھِ ترٛےٚ رکٲژ، نٮ۪مازِ خۄفتن چھِ ژور رکٲژ۔ یِمن پانٛژن وقتن چھِ پرٛٮ۪تھ دۄہ اِنسانس پٮ۪ٹھ، یُس زن مُکلف آسہِ، بالغ آسہِ تہٕ عٲقل آسہِ، أمِس پٮ۪ٹھ چھُ وٲجِب، أمِس پٮ۪ٹھ چھُ وٲجِب۔ اگرچہِ اَسہِ نِش چھِ رٮ۪وایت، 10 وہرِ پتے گژھِ أمِس بچس امہِ نٮ۪مازِ ہٕنٛز حٲل کرٕنۍ، یہِ گژھِ 10 وہرِ پٮ۪ٹھے یہِ نٮ۪ماز پرُن۔ 9 وہرِس تام گژھِ یہِ مُکمل وضوٗ تہٕ نٮ۪مازِ ہٕنٛدۍ مسٲیِل یاد تھاوُن۔ 10 وہرِ پتہٕ ہسا گژھِ أمِس بچہِ نٮ۪ماز پران۔ مگر یہِ نٮ۪ماز چھِ پانٛژن وقتن وٲجِب۔ کس پٮ۪ٹھ؟ یُس زن بالغ تہِ آسہِ، عٲقل تہِ آسہِ، بیٚیہِ یُس زن قۄدرت تہِ آسہِ تھاوان۔ دوٚیِم نٮ۪ماز چھِ نٮ۪مازِ آیات۔ نٮ۪مازِ آیاتس چھِ نٮ۪مازِ زلزلہ، اتھ چھِ ونان نٮ۪مازِ آیات۔ اختابس چھُ لگان گرٛہُن یا زوٗنہِ چھُ لگان گرٛہُن، یہِ تہِ چھِ نٮ۪ماز وٲجِب۔ مگر اتھ نٮ۪مازِ تہٕ یتھ نٮ۪مازِ چھِ فرق۔ نٮ۪مازِ زلزلہ، نٮ۪مازِ خوف چھِ اتھ سٲرسٕے ونان۔ نٮ۪مازِ آیات چھِ نٮ۪مازِ خوف تہِ ونان اتھ۔ خواہے سُہ زلزلہٕ گٔژھِنۍ، خواہے سُہ اختابس یا زوٗنہِ گرٛہُن، ییٚمہِ ساتہٕ چھِ یہِ وٲجِب گژھان۔ مگر فرق چھِ یہِ اتھ منٛز، نٮ۪مازِ زلزلہ اگر یہِ دۄیہِ وٕہٕرۍ تہِ یاد پیٚیہِ، یہِ چھَنہٕ قضا گژھان، یہِ چھِ ہمیشہِ ادا۔ مگر اگر اختابس یا زوٗنہِ گرٛہُن لگہِ، ییٖتِس کالس یہِ گرٛہُن چھُ، اوٚتانٮ۪تھ چھِ یہِ ادا۔ گرٛہُن مۄکلیو، امہِ پتہٕ گٔے اتھ قضہٕچ نیت کرٕنۍ۔ مگر نٮ۪ماز چھِ سیم سۄے، یۄس زن نٮ۪مازِ زلزلہ چھِ، أتھۍ چھِ ونان نٮ۪مازِ آیات۔ یعنی نٮ۪مازِ آیات گٔے سۄ نٮ۪ماز، ییٚمہِ سۭتۍ خۄداوندِ کریٖم سٕنٛز یِم نِشٲنی وٕچھِتھ، زلزلہ چھِ اکھ نِشٲنی، آفتابس گرٛہُن لگُن یا یتھ زوٗنہِ گرٛہُن لگُن، یہِ چھِ اکھ علامات، یہِ چھِ آیات خۄداوندِ کریم۔ یا کُنہِ ساتہٕ کٔرٕن تِژھ وُزمل، مےٚ کھیوٚو خوف، مےٚ پٮ۪ٹھ چھِ نٮ۪ماز وٲجِب۔ یا گگراے گٔے تِژھ، مےٚ کٔڑ وۄٹھ۔ امہِ ساتہٕ چھِ نٮ۪ماز تٔمِسٕے انسانس یُس زن وۄٹھ کڑِ۔ نتہٕ چھنہٕ گگرایہِ سۭتۍ یا وُزمل کرنہٕ سۭتۍ نٮ۪ماز وٲجِب گژھان کینٛہہ، مگر تس شخصس یُس زن کھۄژِ، تٔمِس پٮ۪ٹھ چھِ وٲجِب گژھان یہِ نٮ۪ماز۔ بیٚیہِ کۄس چھِ؟ بیٚیہِ چھِ نٮ۪مازِ میت، یتھ أسۍ ونان چھِ نٮ۪مازِ جنازٕ۔ یہِ چھِ پرٛٮ۪تھ أکِس وٲجِب، یہِ چھِ أمِس میتس پٮ۪ٹھ پرٕنۍ وٲجِب۔ بیٚیہِ اگر نٮ۪مازِ والدین، اگر مٲلۍ ماجہِ آسن بٮ۪مارِ ہٕنٛدِس حالتس منٛز نٮ۪ماز گٔمٕژ ترک، عذرِ شرعی گوٚژھ، أمۍ ہیٚچ نہٕ نٮ۪ماز پٔرِتھ، یہِ چھِ بٔڑِس عیٖز نیٚچوِس پٮ۪ٹھ وٲجِب۔ ہاں، مٲلۍ سٕنٛز نٮ۪ماز، ماجہِ ہٕنٛز نٮ۪ماز چھِ علماء لیکھان احتیاطِ وٲجِب چھُ، ماجہِ ہٕنٛز نٮ۪ماز تہِ گژھن یِنہِ پرنہٕ۔ بیٚیہِ کانٛہہ نٮ۪ماز، بیٚیہِ چھُ شیٚیِم نٮ۪ماز، سۄ نٮ۪ماز اگر کٲنٛسہِ اِنسانن، کانٛہہ اِنسان آسہِ یُتھ کہِ أمۍ آسہِ پننِس پانس پٮ۪ٹھ، مےٚ چھُ نیٚچوٗ بٮ۪مار، موج چھَم بٮ۪مار، مےٚ تھوٚو نظر، خۄدایا، اگر میٲنِس نیٚچوِس شفاعت میلہِ، اگر میانہِ ماجہِ شفاعت میلہِ، بہٕ ہسا پرٕ نٮ۪مازِ زٕ رکٲژ پگاہ۔ ہاں، یُتھ کوٚرُن نظر، ماجہِ میٖلُس شفاعت، یِم نٮ۪ماز چھِ گژھان وٲجِب۔ یہِ چھُ پٲنۍ پانے اَمہِ نظرِ کہِ ذٔریعہٕ وٲجِب کران۔ یا مثلاً بہٕ گوٚژھُس میٹرِکس منٛز پاس گژھُن، بہٕ کیٛاہ سا پرٕ نٮ۪مازِ زٕ رکٲژ رضایہِ خۄدا، بہٕ درٛاس پاس، مےٚ پٮ۪ٹھ چھِ یِم نٮ۪مازِ زٕ رکٲژ وٲجِب۔ بیٚیہِ چھےٚ شیٚیِم نٮ۪ماز سۄ نٮ۪ماز یُس زن اِنسان طواف کران چھُ خانہ کعبس، تَمہِ پتہٕ چھےٚ زٕ رکعت نٮ۪ماز أمِس وٲجِب پرنہِ۔ یِم نٮ۪ماز چھےٚ شےٚ نٮ۪ماز اَسہِ نِش وٲجِب۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ باقٕے اگر تۄہہِ عزیٖزن ویٖڈیو پسنٛد آو، تیٚلہِ چھِ ویٖڈیو لایک تہٕ ویٖڈیو شیئر کرُن۔ شیئر کرنس سۭتۍ چھِ سٲنۍ چینل احکامِ دیٖن سبسکرایب تہِ کرُن تہٕ سۭتۍ سۭتۍ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ أسۍ اپڈیٹ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ تہٕ سارنٕے برونٛٹھ۔ سۭتۍ سۭتۍ چھِ یِوان عزیٖزن درخواست کرنہٕ کہِ اگر کٲنٛسہِ سوال آسہِ کرُن، سُہ گژھِ یوٗٹیوٗب چینل احکامِ دیٖنس پٮ۪ٹھ یِتھ تَتَتھ سوال کرُن، کیونکہ یَتَتھ چھِنہٕ أسۍ ہٮ۪کان سارنٕے ہٕنٛدۍ کومٮ۪نٛٹ پٔرِتھ کِہیٖنۍ تہٕ سارنٕے ہٕنٛدٮ۪ن سوالن چھِنہٕ ہٮ۪کان جواب تہِ مِلِتھ کِہیٖنۍ۔ لہذا تَتَس یُس تہِ یی، سُہ کرِ پنُن سوال، انشاءاللہ تٔمۍ سٕنٛدِس سوالس میلہِ جواب۔ والسلام۔